تُہۍ کٔرِو کینٛہہ۔ تَتھ سَرَس یَتھ پَتہٕ پَتہٕ درٛاے جنابِ زہرا۔ آلو دیُتنَس موج لٔرِیول زٕ کار۔ کیٛاہ وَنان حضرت زہرا؟ دوٚپنَس موج لٔگِو اوسُم مول سٮ۪ٹھاہ۔ بِہِو سٲری پتھر، حضرت زہرا چھُ گژھان، بِہِو سٲری پتھر۔ اوسُم لول سٮ۪ٹھاہ، وٕچھہے پٔتِم لُتھا۔ وَن تم با، یہِ سر چون کم ہٮ۪تھ گٔے۔ تۄہہِ نہٕ آلو کینٛہہ، آلو کَرٕ پوٚترٕ مالٮ۪ن۔ جناب زہرا ییٚلہِ وٲژ، دوٚپنَس پانٛژھ مزار گژھنَس مسافر تیز لٔگِو۔ وما تھکے حسین صبر، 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 صبر۔ صبر، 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 صبر۔ مےٚ چھُ حق، بہٕ کرٕ لٮ۪ل، بہٕ کرٕ تۄہہِ جوانن سۭتۍ تہِ کینٛہہ، یِمن بُزرگن سۭتۍ۔ ییٚلہِ حضرت زہرا درٛایہِ، حسین میٛانہِ، بہٕ کوٚت کوٚت یِمہٕ؟ مےٚ کپٲرۍ کپٲرۍ چھُ پھیرُن چانہِ حوالہٕ؟ مےٚ کپٲرۍ نہ نٮ۪ماز چانہِ حوالہٕ حسین میٛانہِ؟ اما حسین میٛانیو بغار۔ صبر، صبر، صبر چھُ۔ حضرت زہرا سلام اللہ علیہا، حضرت زہرا صاحب موجود۔ آگ صٲبٕنۍ قبر کٔرِن پُرنوٗر۔ تُہُنٛد یور یُن کٔرِن قبوٗل۔ یہِ جۄیہِ جۄیہِ تُہُنٛد اوٚش ہارُن کٔرِن قبوٗل۔ بس زوردار۔ حسین میانہِ، وۄنۍ کوٚت کوٚت واتہٕ؟ مےٚ کوٚت کوٚت چھُ واتُن؟ مےٚ وَن، بہٕ یِمہٕ یہِ کھوٗلۍ سٕنٛدِس تنوٗرَس منٛز کِنہٕ؟ صبر، صبر۔ ییٚتہِ پٮ۪ٹھ یہِ خاک درٛاے۔ کینٛہہ نہ ؤنۍزیو، بہٕ ہٮ۪مہٕ آگس معٲفی۔ کیٛازِ؟ ییٚلہِ جناب زینب آز شمس وَنہِ، تُہۍ دِیِو وۄنۍ قرار۔ شاید ما گوٚو ثابت، یہِ ژٕ آس کھوٗلۍ سُنٛد تنوٗرس منٛز۔ ژٕ آس، ییٚلہِ ژٕ پھیرکھ حسینس پتہٕ پتہٕ، وۄنۍ چھَس نہ بیٚنہِ، وۄنۍ چھَس نہ سۄ بیٚنہِ، ییٚمِس تحرایہِ مرگن کوٚر۔ یِتھ پٲٹھۍ ما آسہِ نہٕ کوٚرمُت۔ مےٚ چھُ یقیٖن، اگر تھوٚد ؤتھِو، وَدنہٕ بغٲر ؤتھۍزیو نہٕ تھوٚد کینٛہہ۔ یِتھ پٲٹھۍ ما ؤنِو جناب زینب، ییٚتہِ چھُ یۄس پھیٖرکہٕ حسینس پتہٕ پتہٕ۔ اما ییٚلہِ وۄنۍ بہٕ صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معه فنفوز فوزا عظيما. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل لوليك الفرج. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديك. الہی عاقبت ایمان کر اسہِ عطا، از صدمہٕ ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنۂ آخر الزمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا، بحق جناب زینب سانٮ۪ن جسمٲنی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا، بحق جناب زینب یِم یتھ مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمار دارو التماس کوٚرمُت، تِمن سارنٕے کر شفایہِ کاملہ عاجل عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب۔ شفاعت ہُنٛد کر روزی، از نار جہنم دِ نجات، بہشت کر روزی، از فشار قبر، از عذاب قبر دِ نجات۔ خداوندا، بحق جناب زینب سٲنۍ ادنیٰ تعزیہ دٲری کر قبول۔ اسہِ کر با تعزیہ داران و شیعیان ابا عبداللہ مشہور۔ علماء اعلام، حجت الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سیستانی تھاو صحیح و سلامت۔ پروردگارا، بحق جناب زینب ولی امر المسلمین امام خامنہ ای تھاو صحیح و سلامت۔ یِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مومنین و مومنات یِم پننہِ جوارس کُن ییٖتکھ، یِمن کر رحمت و مغفرت۔ مجلس ذکور و ناس یِم پننہِ جوارس کُن ییٖتکھ، یِمن کر رحمت و مغفرت۔ خداوندا، آغا صٲب کرُن غریق درگاہ رحمت۔ علماء اعلام، حجت الاسلام، آیات عظام، ذوی الحقوق، اساتید، مخصوصاً امام خمینی کرُن ساکن در اعلی علیین۔ خداوندا، محنتی سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد، یِمن تہِ کرُن ساکن در اعلی علیین۔ یِم سٲری کرُن با محمد و آل محمد محشور، قبر تِہنٛز کر پر نور، روح تِہنٛد کر پننہِ نامۂ اکرام تہٕ مجلس ثواب سۭتۍ مسرور۔